بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ بیٚیہِ تُہنٛدِس خدمتس منٛز امام حسینُن خدمت گار، تُہُنٛد دوست تہٕ رفیق حٲضِر خدمت۔ پٔتمِس ویڈیوس منٛز کوٚر اَسہِ مضموٗنِ سریرُک گۄڈٕنیُک قسط پیش، یتھ منٛز اکھ دردٕ چھیٖر اَسہِ پٔر، تہٕ از پرو تمہِ دردٕ پتہٕ بیاکھ اکھ دردٕ چھیٖر امی مرثی ہٕنٛز طرز تہٕ تحریر ہٮ۪تھ۔ مگر شروع کرنہٕ برونٛہہ چھم تۄہہِ گُزٲرِش زِ تُہۍ پٔرِو سورہ فاتحہ میٲنِس تٔمِس مہربان رفیق شفیق استاد بابہٕ صٲبس الحاج آغا ذاکر سید حسین الحسینیس، ییٚمۍ سٕنٛز 16ہِم وہروٲر یعنی برسی 21 صفر واتان چھِ۔ یہِ قداور ذٲکر سپُد 21 صفر 1431 ہجری، از برونٛہہ 16 ؤری رحمتِ حق۔ اللہ تعالیٰ ؤلِن تس پننہِ رحمت سۭتۍ تہٕ امام حسین علیہ السلام سٕنٛز شفاعت ٲسنس نصیب، یِہٕنٛز خدمت تِمو پوٗرٕ وٲنٛسہِ کٔرمٕژ چھِ۔ تہٕ سُے خوٗن چھُ میانٮ۪ن رگن منٛز تہِ زِ کٲشرٮ۪ن مرثین ہٕنٛز خدمت تہٕ آبیٲری کرٕنۍ پننہِ مقدوٗرٕ مُطٲبِق۔ تہٕ پٔتمیو الہٕ پلہٕ ژورو ؤریو پٮ۪ٹھٕ چھُس بہٕ یہِ یوٗٹیوٗب چینل چلاوان، ییٚمیُک مُدعا و مقصد چھُ کٲشِر مرثیہِ تِمن نوجوانن تام، تِمن شوقمندن تام، تِمن نوٮ۪ن تہٕ نوآموز ذٲکرن تام واتناوٕنۍ، یِمن مرثی پرنُک شوق چھُ۔ تہٕ أزچہِ پُیہِ ہٕنٛدٮ۪ن تِمن نوجوانن، یِمن نہٕ کٲشِر مرثی مجلسن ہٕنٛز فِکرِ تران چھِ، تِمن تام امیُک صحیح تحریر تہٕ صحیح طرز واتناوُن، تاکہ تِم پکناون کٲشرِ مرثی ہُنٛد یہِ مِشن تہٕ کٲشُر رثٲیی ادب برونٛہہ کُن، تہٕ تِمن روزِ اتھ ادبس سۭتۍ لوے کھوے موجود۔ تہٕ أتھۍ سۭتۍ یژھٕ بہٕ کینٛہہ کومنٹ پرٕنۍ۔ یِم چھِ لیکھان، کتاب کیڈا 365، I am very thankful to you جناب، you are doing great work to preserve our traditional Kashmiri marsiya. عاشق حسین 3094 چھُ لیکھان، السلام علیکم جناب، اللہ آپ کو سلامت رکھے۔ میں پچھلے 2 مہینوں سے مرثیہ کا وزن سیکھ رہا ہوں۔ میں شکر گزار ہوں، آپ کی وجہ سے میں نے بہت کچھ سیکھا آپ سے۔ ادباً ایک گزارش ہے، اگلی ویڈیو میں مضمون کربلا کا طرز و تحریر بھی ریکارڈ کیجیے۔ نگہت اشرف 8267، یِم چھِ لیکھان، السلام علیکم، آپ کی چینل سے youth can learn Kashmiri marsiya, please continue this series. خدا آپ کو ہمیشہ خوش رکھے، آمین ثم آمین۔ ؤلِو کرو شروع مضموٗنِ سریرُک یہِ بیاکھ قسط۔ چھُم نہٕ اوش روزان بوزان ظلمٕکۍ کربلا۔ اوسُم نہٕ بوٗزمُت زانٛہہ از تام یہِ طوٗفان۔ کیٛاہ کیٛاہ ہوو آلِ رُسلن ییٚمہِ دُنیا دٔپۍ تو ملنا ساسو۔ پھٔرۍ ہمیشہٕ دَیہِ کاسہٕ دُنیاہٕکۍ حق شینا۔ سو ییٚلہِ ووت کربلا امام حسین سون مولا۔ سُہ عرشُک مسند نشین ہٮ۪تھ زُوٕ دان۔ کرِ مدینُک بادشاہ شاہان خیمہ برپا، منٛز نینوا سُہ۔ اوس اوشرٕچ رٲژ تتھ منٛز شیران مرنہٕ سامان دَیہِ خاصو۔ وُچھ ییٚلہِ بیٖبی زینب بوے مرنٕنۍ سامان شیران باکہٕ ژھٹان پان ماران آیہِ لارانو۔ ہو کورِ مالہِ بایو، یہِ کیٛاہ چھُکھ ژٕ کران؟ کس وتہِ پٮ۪ٹھ اسہِ چھُکھ ژٕ ترٛاوان؟ آہ مالنیو، بہٕ کیٛاہ کرے کورٮ۪ن یِمن اَڈٕ کھورٮ۪ن، پارٕ شہرن چھاواو پاوان۔ آہ مالنیو، ژےٚ ییٚلہِ چھُے مارنٕے مُدا، چھُم مے تمنا کرہے عرضا لگے قربانو۔ آہ مالنیو، چھس زانان یہِ ٲخری دیٖدار۔ وُچھِ ہا چون دربار، یتھ پٮ۪ٹھ باب اوس تختس بیہوان۔ ژٕ مسند نشین ہیتھ غم خار گبر تہٕ یار آسہٕ أنٛدۍ أنٛدۍ گتھ کران۔ بوٗزِتھ یہِ کلام امامس آو نیشا۔ دوٚپنس، یہِ کیٛاہ ووٚنتھم، کوٚرتھم جگرس گوٗر بالے۔ اوسُس نہٕ اوٚش روزان، گوٚو بے حال یژ کالے۔ بوٗزِتھ بیٚنہِ دٮ۪دِ ہُنٛد سوال۔ کرِ حُکم فی الحال شاہ سُنٛد قٲیِم مقام۔ وتھرِو یتھ جایہِ شاہان مسندا۔ سٔمِو أنٛدِ أنٛدِ لوٗکھ بٔڑۍ تمام۔ بیوٗٹھ تتھ پٮ۪ٹھ تٔکیہِ کٔرِتھ تٔکیہِ دارِ کربلا۔ بنی ہاشم سٔمِتھ آے تمام۔ ہیوٚتُن مسندس دٔچھِنۍ تہٕ کھووُرۍ قاسم تہٕ اکبر شاہ۔ کۄچھِ پٮ۪ٹھ اصغرس سوٗلہٕ وان امام۔ تانۍ منگنو ہٮ۪تھ فوج کربلوک فوج دار۔ حضرت عباس روٗد استاد کٔرنس سلام۔ کرٮ۪س حُکم امام حسین بادشاہ۔ گژھ با پھِرِتھ مدیٖن بایو تی چھُ صلاح۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔